کیٛازِ یہِ چھُ کۄکرٕ مول امام حسین۔ کۄچھِ اندر چھُ شیٖر خوار علی اصغر۔ امام حسینن پوٚتُر دادیو، ییٚمہِ ساتہٕ۔ تیٚلہِ کۭتیٛاہ پوٚتُر بٲے چھِ ییٚمہِ آیہِ؟ ہے، یہِ سفید چھا ییٚمہِ یِم تھاوان تعظیٖم امام حسینس ناوس پٮ۪ٹھ۔ ہے، یٲری کرو امام حسینس پوٚتُر دَگس۔ ییٚمہِ ساتہٕ۔ تہذیٖبا پننہِ جایہِ۔ مگر یِمن جوانن دِمہٕ اَکہِ لٹہِ آلو، یِمن پوٚتُر والٮ۪ن دِمہٕ اَکہِ لٹہِ آلو۔ اگر نہٕ تقریٖب گژھو، اَکہِ لٹہِ تھاوو تعظیٖم امام حسینس سۭتۍ، پوٚتُر والٮ۪ن سۭتۍ۔ استاد ؤتھِتھ وَنو یہِ مِصرع، امام حسینن پوٚتُر دادیو، ییٚمہِ ساتہٕ۔ امام حسینن پوٚتُر دادیو، ییٚمہِ ساتہٕ۔ کرنہِ۔ مگر پوٚتُر مول کیٛاہ کرِ؟ پوٚتُر مول کیٛاہ کرِ امام حسین؟ کیٛاہ اوس کران پوٚتُر بیٚیہِ امام حسین؟ امام حسینٕنۍ پوٚتُر دادیو۔ مگر بیٚیہِ چھو امام حسین، بیٚیہِ چھو جناب زہرا سٕنٛز، یُس ییٚتہِ چھُ، بس صُبحس برابری، کیٛازِ اُستاد چھُ پرٛاران، مگر تعظیٖم تھٲیزیو اَکہِ لَٹہِ پوٚترٕ مٲلِس۔ امام حسین پوٚتُر دادیو، ییٚمہِ بس ووٚنُس۔ امام حسین پوٚتُر مر گوٚو ییٚمہِ ساتہٕ۔ کیٛاہ اوس کران؟